أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل، نعم المولى ونعم النصير. أفوض أمري إلى الله، إن الله بصير بالعباد. الحمد لله رب العالمين، الصلاة والسلام على سيدنا ونبينا وحبيب قلوبنا وطبيب نفوسنا وشفيع ذنوبنا، أفضل الأولين وأشرف الآخرين وخاتم النبيين، العبد المؤيد، الرسول المسدد، المحمود الأمجد، المصطفى الأحمد، أبي القاسم محمد، سيما المخصوص بالولاية، المنصوص بالوصايا، يعصوب الدين وسيد الوصيين، مولانا أمير المؤمنين علي بن أبي طالب، وعلى أولاده المعصومين الأنجبين الغر الميامين، وعلى مشكاة النبوة وشمس الرسالة الزجاجة التي كأنها كوكب دري، الصديقة الكبرى فاطمة الزهراء صلوات الله عليها، وعلى أولاده المعصومين، سيما الإمام سيد الشهداء أبي عبد الله الحسين صلوات الله عليه، ولعنة الله على أعدائهم ومنكري فضائلهم وغاصبي حقوقهم من الآن إلى قيام يوم الدين. أما بعد، فقد قال الإمام الحسين عليه السلام: وأني لم أخرج أشرا ولا بترا ولا مفسدا ولا ظالما، وإنما خرجت لطلب الإصلاح في أمة جدي صلى الله عليه وآله. أريد أن آمر بالمعروف وأنهى عن المنكر وأسير بسيرة جدي وأبي علي بن أبي طالب عليه السلام. صلوات. عزیزو دوستو، ایامِ محرم چھِ شروع گژھن وول، یتھ منٛز امام حسین علیہ الصلوۃ والسلام سُنٛد سُہ سیرت بیان چھِ یِوان کرنہٕ، ییٚمہِ سیرت خٲطرٕ امام حسین علیہ الصلوۃ والسلامس مدینہ ترٲیِتھ کربلا پیوٚو واتُن۔ امہِ عزادٲری خٲطرٕ، امہِ قربٲنی خٲطرٕ پیوٚو امام حسین علیہ الصلوۃ والسلامس کربلا واتُن تہٕ قربٲنی پیش کرٕنۍ۔ وٕنکیٚنس یۄس وبا، یۄس بٮ۪مٲری پوٗرٕ عالمس منٛز پھٔہلیمٕژ چھِ، ییٚمہِ بٮ۪مارِ سۭتۍ تمام انسانیت مبتلا سپدے۔ اور وٕنکیٚنس چھُ بوٚڑ بارٕ امتحان امام حسین علیہ الصلوۃ والسلامن ہٕنٛدٮ۪ن عزادارن خٲطرٕ، کہِ یِم عزادارِ امام حسین علیہ الصلوۃ والسلامس پٮ۪ٹھ پنٕنۍ مصائب بیان ٲسۍ کران، امام حسین علیہ الصلوۃ والسلام سٕنٛز عزادٲری بیان ٲسۍ کران، امام حسین علیہ الصلوۃ والسلام سٕنٛز شجاعت بیان ٲسۍ کران۔ اور وٕنکیٚنس چھِ مختلف سوال یِوان ترٛاونہٕ کہِ آیا یتھ ؤریس منٛز یِیا محرم مناونہٕ یا نہٕ یِیا مناونہٕ؟ ییٚلہِ زن أسۍ امام حسین علیہ الصلوۃ والسلامن ہٕنٛدٮ۪ن اقوالن پٮ۪ٹھ نظر چھِ ترٛاوان کہِ بٔڑ بار مصیبت آیہِ امام حسین علیہ الصلوۃ والسلامس پیش۔ اور یِم تہِ امام حسین علیہ الصلوۃ والسلامن ہٕنٛز عزادٲری برپا ٲسۍ کران، وِزِ وِزِ آیہِ یِمن عزادارن ظُلم ترٛاونہٕ، مُصیٖبت ترٛاونہٕ، تاکہِ یِم گژھن نہٕ امام حسین علیہ الصلوۃ والسلام سٕنٛز عزادٲری مناوٕنۍ کِہیٖنۍ۔ عزیٖزو دوستو، ییٚمہِ ساتہٕ أسۍ تاریٖخس کُن نظر چھِ تراوان، اسہِ چھُ لبنہٕ یِوان کہِ امام حسین علیہ الصلوۃ والسلام سٕنٛزِ عزادٲری خٲطرٕ کِتھ کٔنۍ ٲسۍ مومنیٖن پنٕنۍ قربٲنی پیش کران۔ ییٚلہِ أسۍ تاریٖخس کُن نظر چھِ تراوان، ییٚمہِ ساتہٕ تہِ امام حسین علیہ الصلوۃ والسلام سٕنٛز عزادٲری مناونہٕ یِوان ٲس، امام حسین علیہ الصلوۃ والسلام سٕنٛزِ عزادٲری پٮ۪ٹھ ٲسۍ مُختٔلِف پروپیگنڈ استعمال یِوان کرنہٕ۔ مگر یِم تہِ عزادارانِ امام حسین علیہ الصلوۃ والسلام ٲسۍ، تِم ٲسۍ وِزِ وِزِ امام حسین علیہ الصلوۃ والسلام سٕنٛزِ خٲطرٕ قربٲنی پیش کران۔ اور امام حسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ نیران چھِ، امام حسین علیہ الصلوۃ والسلام تہِ چھِ ارشاد فرماوان، "وأني لم أخرج عشرا ولا بطرا ولا مفسدا ولا ظالما۔" امام حسین علیہ الصلوۃ والسلام چھِ یہِ بیان یژھان کرُن کہِ بہٕ ہسا چھُس نہٕ اَمہِ موٗجوٗب نیران کِہیٖنۍ کہِ بہٕ ہسا گژھٕ یَتھ دُنیاہَس منٛز اَمہِ موٗجوٗب یَتھ کربلہٕکِس زٔمیٖنَس منٛز واتُن کہِ تاکہِ لوٗکھ کرن میٲنۍ تعریٖف۔ نہ، بہٕ چھُس اَمہِ موٗجوٗب نیران کہِ مےٚ ہسا چھِ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم سُنٛد دیٖن بچاوُن، مےٚ ہسا چھُ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم سُنٛد دیٖن بچاوُن۔ تِکیازِ امام حسین علیہ الصلوۃ والسلام زانان ٲسۍ کہِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس نانس، امام حسین علیہ الصلوۃ والسلام سُنٛد جد سُنٛد سُہ دیٖن یُس رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلمو مُشکِلو سان اَسہِ تانۍ واتنوو، تتھ دیٖنس ہسا چھِ وٕنکیٚنس انحراف پٲدٕ یِوان کرنہٕ۔ اور وقتُک یُس ظٲلِم اوس، یُس امام حسین علیہ الصلوۃ والسلامس برونٛہہ کنہِ کھڑا گوٚو اور امام حسین علیہ الصلوۃ والسلام اوس وِزِ وِزِ دعوت دِوان، اے امیر المومنین سٕنٛدِ فرزند، اگر ژٕ سعادتٕچ زندگی یژھان چھُکھ کرٕنۍ یتھ دُنیاہس منٛز، ژٕ کر سا سٲنۍ طرفدٲری۔ مگر امام حسین علیہ الصلوۃ والسلام چھِ یہِ ارشاد فرماوان کہِ بہٕ اگر امہِ دیٖنہٕ خٲطرٕ پنُن پان تہِ قربان پیٚیہِ کرُن، مگر بہٕ نسا کرٕ نہٕ ظٲلمس مقابلہٕ پنُن سر تسلیٖم کینٛہہ۔ اور امہِ موٗجوٗب چھُ امام حسین میدانِ کربلہٕکِس تتھ چٹیل زٔمیٖن پٮ۪ٹھ تشریٖف نِوان اور قربٲنی چھِ پیش کران۔ عزیٖزو دوستو، وٕنکیٚنس تہِ چھِ اسہِ مُختٔلِف اشکال یِوان کرنہٕ اور امام حسین علیہ الصلوۃ والسلام سٕنٛز عزادٲری چھِ دپان کہِ امام حسین علیہ الصلوۃ والسلام سٕنٛز عزادٲری گژھِ نہٕ کرنہٕ یِنۍ کینٛہہ۔ مگر تُہۍ چھِو نا زانان کہِ کربلاہس منٛز چھِ اسہِ امام حسین علیہ الصلوۃ والسلام وفادٲری ہُنٛد درس دِوان۔ امام حسین علیہ الصلوۃ والسلام چھِ اسہِ کربلاہس منٛز انسٲنیتُک درس دِوان۔ امام حسین علیہ الصلوۃ والسلام چھِ اسہِ کربلاہس منٛز شجاعتُک درس دِوان۔ امام حسین علیہ الصلوۃ والسلام چھِ سُہ اکھ دانش گاہ، سُہ اکھ درس گاہ، ییٚمہِ سۭتۍ سٲنۍ حیات پایدار چھِ سپدان، ییٚمہِ سۭتۍ سٲنۍ زندگی روشن چھِ سپدان، ییٚمہِ سۭتۍ سٲنۍ امور آسان چھِ سپدان۔ یِہوٚے درس چھُ امام حسین علیہ الصلوۃ والسلام کربلاہس منٛز اسہِ عزادارانِ امام حسین علیہ الصلوۃ والسلام دِوان، بلکہِ پوٗرٕ عالمِ انسانیتس چھُ امام حسین علیہ الصلوۃ والسلام یہِ درس دِوان کہِ اے مسلمانو، اے مومنینو، اگر دُنیاہس منٛز مےٚ پتہٕ تۄہہِ کانٛہہ فٲجر، کانٛہہ ظٲلِم کھڑا گژھِ، ظُلُم کریو، تُہۍ مسا کٔرِو برداشت تٔمۍ سُنٛد سُہ ظُلُم کِہیٖنۍ، تُہۍ مسا کٔرِو تٔمۍ سٕنٛز سُہ بادشاہی قبوٗل کِہیٖنۍ، تِکیٛازِ سُہ چھُ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس ہدفس مُقابلہٕ کھڑا گژھان، سُہ چھُ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِس وحدانیتس مُقابلہٕ کھڑا گژھان۔ اور امام حسین علیہ الصلوۃ والسلام چھِ اسہِ وِزِ وِزِ یِہوٚے درس دِوان کہِ میون ہدف تہِ ہسا چھُ یِہوٚے کہِ بہٕ ہسا گژھٕ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم سُنٛد دیٖن تۄہہِ تانٮ۪تھ واتناوُن۔ اور امے موٗجوٗب چھُ امام حسین علیہ الصلوۃ والسلام فرماوان، بہٕ ہسا چھُس یژھان کہِ پننِس جد سٕنٛزِ سیٖرت پٮ۪ٹھ ہسا پکہٕ بہٕ۔ بہٕ ہسا چھُس یژھان کہِ یِم دُنیہٕکۍ یِم ضعیٖف انسان چھِ، یِم تہِ ہسا گژھن رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِس سیٖرتس پٮ۪ٹھ پکٕنۍ۔ ییٚلہِ زن وِزِ وِزِ رسوٗلِ خۄدا اسہِ صداقتُک درس اوس دِوان، اخلاقیتُک درس اوس دِوان، وحدانیتُک درس اوس دِوان، آزٲدی ہُنٛد درس اوس دِوان، شجاعتُک درس اوس دِوان، صداقتُک درس اوس دِوان، صبرُک درس اوس دِوان، استقامتُک درس دِوان اوس۔ امے موٗجوٗب پیوٚو امام حسین علیہ الصلوۃ والسلامس نیرُن۔ اور ییٚلہِ زن وِزِ وِزِ امام حسین صلوات اللہ علیہ ارشاد چھِ فرماوان، "الناس عبید الدنیا"، یِم لُکھ ہسا چھِ دُنیہٕکۍ بنٛدٕ، یِم ہسا چھِ دُنیہٕکۍ غلام۔ والدین لعب علی السنتہم، اور یُس ہسا یہِ دیٖن چھِ، یہِ ہسا چھِ اہنٛدٮ۪ن زبانن پٮ۪ٹھ اکھ بازیچہ، یہِ ہسا چھِ اکھ کھیل اہنٛدٮ۪ن زبانن پٮ۪ٹھ۔ مگر امام حسین علیہ الصلوۃ والسلام چھِ واضح یژھان کرُن کہِ امام حسین علیہ الصلوۃ والسلام سٕنٛز زندگی ہسا چھِ، یہِ ہسا چھِ انسٲنیتٕچ زندگی۔ امام حسین علیہ الصلوۃ والسلام سٕنٛز شہادت ہسا چھِ صبرٕچ تہٕ استقامٕچ زندگی۔ اگر ہسا تُہۍ زندگی چھِو یتھ دُنیاہس منٛز کرٕنۍ یژھان، تُہۍ ترٲیِو سا امام حسین علیہ الصلوۃ والسلام سٕنٛزِ تاریخ پٮ۪ٹھ نظر، تُہۍ ترٲیِو سا کربلہٕچ زٔمیٖن پٮ۪ٹھ نظر کہِ امام حسین علیہ الصلوۃ والسلام چھِ لۄکٕٹۍ لۄکٕٹۍ معصوم تہِ تُلان، امام حسین علیہ الصلوۃ والسلام چھِ علی اکبرس ہیوٗ جوان تُلان، امام حسین علیہ الصلوۃ والسلام چھِ علمدار عباسس ہیوٗ بوے تُلان، امام حسین علیہ الصلوۃ والسلام چھِ پننہِ بیٚنہِ دٔدِ جناب زینب کبریٰ سلام اللہ علیہا چھِ خاتوٗنہِ پانس سۭتۍ تُلان۔ امام حسین علیہ الصلوۃ والسلام چھِ علی اصغرس ہیوٗ معصوم پانس سۭتۍ تُلان۔ امام حسین علیہ الصلوۃ والسلام چھِ پننِس بٲے سٕنٛز نِشٲنی جناب قاسم علیہ الصلوۃ والسلامس تُلان۔ امام حسین علیہ الصلوۃ والسلام چھِ پنٕنۍ لۄکٕٹ کوٗر جناب سکینہ پانس سۭتۍ تُلان۔ اور امام حسین علیہ الصلوۃ والسلام چھِ یہِ پیغام عالمہٕ کٮ۪ن انسانن تانٮ۪تھ واتناوُن یژھان۔ اے انسانو، اگر ہسا تۄہہِ آزٲدی ہٕنٛز زندگی بسر چھو یژھان کرٕنۍ، تُہۍ ترٲیِو سا امام حسین علیہ الصلوۃ والسلام سٕنٛزِ زندگی پٮ۪ٹھ نظر۔ اور امام حسین علیہ الصلوۃ والسلام چھِ اسہِ صبرُک درس دِوان۔ امام حسین علیہ الصلوۃ والسلام چھِ اسہِ استقامُک درس دِوان۔ امام حسین علیہ الصلوۃ والسلام چھِ اسہِ شجاعتُک درس دِوان۔ اور امہِ پتہٕ کیٛاہ چھِ امام حسین علیہ الصلوۃ والسلام فرماوان؟ ییٚمہِ ساتہٕ فرماوان چھِ، "الناس عبید الدنیا"، یِم لُکھ ہسا چھِ دُنیہٕکۍ غلام، یِم لُکھ ہسا چھِ دُنیہٕکۍ بنٛدٕ، "والدین لعب علی السنتہم"، اور اہنٛدٮ۪ن زبانن پٮ۪ٹھ یُس ہسا دیٖن چھِ، یہِ ہسا چھِ اکھ بازیچہ۔ "یحیطون ما دارت بہ معائشہم"، یِم ہسا چھِ تتھ وقتس تام اتھ دیٖنس سۭتۍ سۭتۍ روزان، یوٚتام یِہٕنٛز زندگی آسٲنی سان گُزران چھِ۔ "فاذا محصوا بالبلاء"، اور ییٚمہِ ساتہٕ پروردگار عالمین سٕنٛدِ طرفہٕ یِمن پٮ۪ٹھ مُصیبت پٮ۪وان چھِ، یِمن پٮ۪ٹھ آزمٲیش چھِ یِوان، اور یِم ہسا چھِ اَمہِ پتہٕ اَمہِ دیٖنہِ نِش فرار کران، تِکیازِ یِمن چھِ پننہِ کُرسی ہٕنٛز فِکر آسان، یِمن چھِ پننہِ مقامُک فِکر آسان، یِمن چھِ پننہِ عہدُک فِکر آسان، اور اَمہِ پتہٕ چھِ یِم دیٖنہِ نِش جُدا گژھان۔ پتہٕ چھِ امام حسین علیہ الصلوۃ والسلام فرماوان کہِ دیٖنس ہسا چھِ واریاہ کم تریٖن مؤمنین پنٕنۍ یٲری کران۔ "قل الدیانون"، اور واریاہ کم ہسا چھِ تِم یِم اتھ دیٖنس آبیٲری چھِ کران۔ امام حسین علیہ الصلوۃ والسلام چھِ 72 جوان ہٮ۪تھ میدانِ کربلاہس منٛز واتان، مگر تتھ مقابلہٕ کۭتیاہ چھِ امام حسین علیہ الصلوۃ والسلامس آسان؟ یہِ ترٲیِو تُہۍ تاریخ پٮ۪ٹھ نظر، تاریخ کٔرِو مطالعہ۔ امام حسین علیہ الصلوۃ والسلام سٕنٛز تاریخ چھِ شجاعتُک اسہِ سُہ درس دِوان، ییٚمہِ سۭتۍ لبنہٕ چھِ یِوان کہِ اگر دیٖنس مقابلہٕ واریاہ انسان کھڑا گژھن اور دیندار شخص اگر کم تہِ آسن، اگر تِمن منٛز صبر و استقامت آسہِ، اگر تِمن منٛز اخلاقیات آسہِ، اگر تِمن منٛز شجاعت آسہِ، تِم ہسا گژھن تِمن ظالمن مقابلہٕ کامیاب۔ یہِ درس چھِ اسہِ امام حسین علیہ الصلوۃ والسلام دِوان۔ اور عزیزو دوستو، یِم کٔرِو خیال کہِ کربلا ہسا چھِ پرٛٮ۪تھ جایہِ یِوان برپا کرنہٕ، نہ کربلا چھِ صرف کربلہٕے، البتہ ظُلم چھِ یِوان پرٛٮ۪تھ جایہِ۔ کربلا چھِ اسہِ شجاعتُک درس دِوان، کربلا چھِ اسہِ استقامُک درس دِوان۔ امام حسین علیہ الصلوۃ والسلام چھِ پننِس وفادار بٲیِس تُلان، یُس جناب عباس علیہ الصلوۃ والسلام اسہِ وفادٲری ہُنٛد درس چھِ دِوان، امانت دٲری ہُنٛد درس چھِ دِوان۔ جناب زینب کبریٰ سلام اللہ علیہا چھِ یہِ بیان یژھان کرُن، ییٚمہِ ساتہٕ کربلہٕ کِس میدانس منٛز چھِ واتان، سُہ چھِ یہِ یژھان فرماوٕنۍ کہِ بہٕ ہسا چھَس امام حسین علیہ الصلوۃ والسلام سٕنٛز سُہ بیٚنہِ، یۄس امام حسین علیہ الصلوۃ والسلامس سۭتۍ سۭتۍ چھِ آسان۔ اور امہِ پتہٕ چھِ امام حسین علیہ الصلوۃ والسلام سُنٛد مِشن میدانِ کربلا پٮ۪ٹھ کوفس تانٮ۪تھ، کوفہٕ پٮ۪ٹھٕ شامس تانٮ۪تھ، شام پٮ۪ٹھٕ پتہٕ مدیٖنس تانٮ۪تھ تُلان اور امام حسین علیہ الصلوۃ والسلام سٕنٛز شہادت چھِ بیان کران اور پوٗرٕ دُنیہکٮ۪ن عالمہٕ کٮ۪ن انسانن چھِ یہِ بیان یژھان کرناوٕنۍ کہِ امام حسین علیہ الصلوۃ والسلام ہسا آو مظلوٗم قتل کرنہٕ، تِکیازِ سُہ اوس یژھان، امام حسین علیہ الصلوۃ والسلام اوس یژھان کہِ پننِس جد سٕنٛز، رسول خدا صلی اللہ علیہ وآلہ وسلم سٕنٛز سیٖرت سُہ واتنایہِ ہے لوٗکن تام، اور امام حسین علیہ الصلوۃ والسلام چھِ تتھ منٛز کامیاب تہِ گژھان۔ ییٚلہِ بیٚکِس جایہِ چھُ امام حسین علیہ الصلوۃ والسلام فرماوان، "الا ترون الی الحق لا یعمل به"، آیا تُہۍ چھِو نا زانان کہِ حقس پٮ۪ٹھ نسا چھُنہٕ عمل یِوان کرنہٕ کِہیٖنۍ، "والی الباطل لا یتناہی عنہ"، اور یُس سا باطل جٲری چھُ گوٚمُت یتھ دُنیاہس منٛز، تتھ مقابل نسا چھُنہٕ کٕہٕنۍ کھڑا گژھان۔ "لیرغب المؤمن فی لقاء ربہ حقا حقا"، اور یُس یہِ مؤمن چھُ آسان، یہِ چھُ مشتاق آسان، یہِ چھُ خۄدایہِ سٕنٛزِ لقاہُک مشتاق آسان، اور یہِ چھُ یژھان کہِ بہٕ گژھٕ شہادت لبُن۔ اور امام حسین علیہ الصلوۃ والسلام تمہِ پتہٕ فرماوان، "فانی لا اری الموت الا سعادہ"، بہٕ نسا چھُس نہٕ موت وٕچھان کِہیٖنۍ، مگر یہِ موت ہسا چھِ میانہِ خٲطرٕ سعادت۔ اور امہِ پتہٕ کیٛاہ چھُ امام حسین علیہ الصلوۃ والسلام فرماوان، "والحیات مع الظالمین الا برما"، اگر ہسا بہٕ ظٲلمیٖنن سۭتۍ زندگی کرٕ، سۄ ہسا چھِ رسوٲیی ہٕنٛز زندگی، سۄ ہسا چھِ پشیمٲنی ہٕنٛز زندگی۔ اور امام حسین علیہ الصلوۃ والسلام چھِ اَسہِ فرماوان، بہٕ نسا چھُس نہٕ یہِ یژھان اصلاً قبوٗل کرُن کِہیٖنۍ۔ اور امام حسین علیہ الصلوۃ والسلام چھِنہٕ یہِ قبوٗل تہِ کران کِہیٖنۍ۔ اور امہِ پتہٕ چھِ بیٚیہِ امام حسین علیہ الصلوۃ والسلام فرماوان، یِم ہسا میٲنۍ عزادار چھِ، یِم ہسا مےٚ پٮ۪ٹھ گِریہ چھِ کران۔ اور امام حسین علیہ الصلوۃ والسلام چھِ یہِ فرماوان، "انا قتیل العبرہ لا یذکرنی مؤمن الا استعبرہ"۔ ہسا چھُس سُہ اکھ شہیٖد کہِ مےٚ نسا چھِنہٕ کانٛہہ یاد کران، مگر سُہ مومِن ہسا چھُ مےٚ یاد کران یُس میانہِ امہِ بُکا پٮ۪ٹھٕ عبرت چھُ حٲصِل کران۔ اور امہِ پتہٕ چھُ امام حسین علیہ الصلوۃ والسلامس پٮ۪ٹھ گِریہ کران۔ صرف چھُ مومِن آسان یُس امام حسین علیہ الصلوۃ والسلام سٕنٛز یہِ عزادٲری باقٕے چھِ تھاوان۔ یِہوٚے ذمہٕ دٲری چھِ سانٮ۪ن ذاکریٖنن خٲطرٕ، یہِ تِمن مرثی خوانن ہٕنٛدِ خٲطرٕ، یِم امام حسین علیہ الصلوۃ والسلامس پٮ۪ٹھ مرثی چھِ پران، یِم نوحہ چھِ امام حسین علیہ الصلوۃ والسلامس پٮ۪ٹھ پران، تِہنٛز ذمہٕ دٲری کہِ یہِ عزادٲری گژھِ قٲیِم تہٕ دٲیِم روزٕنۍ۔ یِتھ کٔنۍ تدابیٖر علماہو بیان کٔر، مراجعو بیان کٔر، تِمن تدابیٖرن ہُنٛد چھُ اَسہِ حل ژھانٛڈُن، مگر امام حسین علیہ الصلوۃ والسلام سٕنٛز یہِ عزادٲری، یہِ گژھِ نہٕ بنٛد گژھٕنۍ کِہیٖنۍ۔ اور امام حسین علیہ الصلوۃ والسلام چھِ اَسہِ اَمیُکُے درس دِوان۔ اور ییٚلہِ زن امام حسین علیہ الصلوۃ والسلام، یِم دُشمنانِ اسلام ٲسۍ، یِم یزیدی فوج اوس، تتھ اوس امام حسین علیہ الصلوۃ والسلام وِزِ وِزِ فرماوان، "ویحکم یا شیعۃ آل ابی سفیان"، اے واے ٲسِن تۄہہِ پٮ۪ٹھ، اے ابو سفیانن ہٕنٛدٮ۪ن مانن والیو، تۄہہِ پٮ۪ٹھ ٲسِن واے، "ان لم یکن لکم دین"، اگر تُہنٛدِ خٲطرٕ کانٛہہ دیٖن چھُنہٕ کِہیٖنۍ، اگر نہٕ تُہۍ دیٖن زانان چھِو کِہیٖنۍ، "وکنتم لا تخافون المعاد"، اگر نہٕ تُہۍ ٲخرتس پٮ۪ٹھ ایمان چھِو نہٕ تھاوان کِہیٖنۍ، اگر نہٕ تُہۍ معادس پٮ۪ٹھ ایمان چھِو نہٕ تھاوان کِہیٖنۍ، اگر نہٕ تُہۍ معادس پٮ۪ٹھ پنُن اعتقاد چھُو نہٕ تھاوان کِہیٖنۍ، "فکونوا احرارا فی دنیاکم"، کم از کم دُنیاہسٕے منٛز روٗزتو آزاد، دُنیاہسٕے منٛز کٔرتو اصل پٲٹھۍ زندگی۔ مگر تُہۍ کیٛاہ چھِو مقام ژھانٛڈان؟ تُہۍ کیٛاہ چھِو عہدٕ ژھانٛڈان؟ امام حسین علیہ الصلوۃ والسلام چھِنہٕ امہِ موٗجوٗب نیران کِہیٖنۍ۔ عزیٖزو دوستو، امام حسین علیہ الصلوۃ والسلام چھِ اَسہِ استقامُک درس دِوان، امام حسین علیہ الصلوۃ والسلام چھِ اَسہِ شجاعتُک درس دِوان، امام حسین علیہ الصلوۃ والسلام چھِ اَسہِ یہِ فرماوان کہِ پننٮ۪ن اولادن کٔرِو تِتھَے کٔنۍ تربیت، یِتھ کٔنۍ بہٕ اوسُس پننٮ۪ن اولادن تربیت کران، پننٮ۪ن کورٮ۪ن کٔرِو تِتھَے کٔنۍ تربیت، یِتھ کٔنۍ بہٕ اوسُس پننٮ۪ن کورٮ۪ن تربیت کران، پنُن پان کٔرِو تِتھَے کٔنۍ منسوٗب اہلِ بیت علیہ الصلوۃ والسلامن سۭتۍ، یِتھ کٔنۍ اہلِ بیت علیہ الصلوۃ والسلام اَسہِ یژھان چھِ۔ عزیٖزو دوستو، انشاءاللہ اُمید چھِ کہِ باقین سۄکھن رانین منٛز تہِ کرو تُہنٛدِس خدمتس منٛز انشاءاللہ بیان۔ بہٕ چھُس ٲخری دعا کران پننِس ٲخری امام زمان عجل اللہ تعالیٰ فرجہ شریفس، یُس ہمیشہِ امام حسین علیہ الصلوۃ والسلامس پٮ۪ٹھ صبحس تہٕ شامس گِریہ چھِ کران۔ آیا یہِ چھُنہ ضروٗری کینٛہہ کہِ أسۍ کرو امام حسین علیہ الصلوۃ والسلام سٕنٛز عزادٲری؟ ییٚلہِ امام زمان عجل اللہ تعالیٰ فرجہ شریف عزادٲری چھِ کران، امام حسین علیہ الصلوۃ والسلامس پٮ۪ٹھ گِریہ چھِ کران؟ أسۍ کیازِ کرو نہٕ امام حسین علیہ الصلوۃ والسلامس پٮ۪ٹھ عزادٲری؟ أسۍ کیازِ کرو نہٕ امام حسین علیہ الصلوۃ والسلامس پٮ۪ٹھ گِریہ؟ أسۍ کیازِ کرو نہٕ امام حسین علیہ الصلوۃ والسلام سُنٛد مقصد بیان؟ أسۍ کیازِ کرو نہٕ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ مصائب بیان؟ ٲخرس چھُس دعا کران پروردگار عالمینس، اے پاک پروردگارا، یِم تہِ مؤمنین اتھ بیمارِ منٛز مبتلا سپدے، قسم چھی بیمارِ کربلا امام زین العابدین علیہ الصلوۃ والسلام، کل مؤمنین بیمارن کر شفائے کاملہ عطا۔ خدایا، پرٛٮ۪تھ أکِس کر امام حسین علیہ الصلوۃ والسلام سٕنٛز زیارت نصیب۔ خدایا، پرٛٮ۪تھ أکِس کر امام حسین علیہ الصلوۃ والسلام سٕنٛز معرفت نصیب۔ خدایا، پرٛٮ۪تھ أکِس کر امام حسین علیہ الصلوۃ والسلام سُنٛد درسگاہ نصیب۔ خدایا، اسہِ دِتہٕ ٲخری امام علیہ الصلوۃ والسلامس تٔمۍ سٕنٛدٮ۪ن اعوانن منٛز دِ اسہِ قرار۔ خدایا، تٔمۍ سُنٛد ظہوٗر کر جلدی عطا۔ خدایا، اسہِ کر تِہنٛدٮ۪ن لشکرن منٛز شٲمِل۔ خدایا، قسم چھی بیمارِ کربلا علیہ الصلوۃ والسلام سُنٛد، یِم تہِ بیمار یتھ دُنیاہس منٛز مریض چھِ، خدایا، تِمن کر شفائے کاملہ و عاجلہ عطا۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔